فرمٲیش ٲس آمٕژ زِ چِکن مرژٕوانٛگن کۄرمٕچ ریسِپی کٔرۍتو شِیر۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وۄمید چھم زِ تُہۍ سٲری ٲسِو بصحت سلامت۔ اللہ تعالیٰ تھٲیِن تۄہہِ تہٕ اَسہِ پنٛنِس حِفظ امانَس منٛز۔ پریشر کُکرَس منٛز لوگ مےٚ آب تہٕ اَتھ منٛز ترٛوو مےٚ لیٚدرِ چمچہٕ اکھ تہٕ أتھۍ منٛز ترٛاوو یہِ چِکن تہٕ اَتھ کھالو صرف اَکٕے گرٛکھ۔ مےٚ چھِ وۄمید زِ تُہۍ وٕچھِو ویٖڈیو ٲخرَس تام تہٕ ییٚمہِ ویٖڈیوُک تُلِو فٲیدٕ تہٕ یہِ ریسِپی کھسہِ تۄہہِ اِنشاء اللہ الرحمن ٹارِ۔ ییٖتِس کالَس چِکنَس گرٛکھ کھسہِ، تیٖتِس کالَس کَرو یورٕ باقٕے تیٲری۔ پیالَس منٛز ترٛوو مےٚ گۄڈٕ آب تہٕ اَمہِ پَتہٕ ترٛٲے مےٚ اَتھ مرژٕوانٛگَن چمچہٕ زٕ ژور تہٕ وۄنۍ دِمو اَتھ پوٗرٕ پٲٹھۍ کھَلَن تہٕ مِکس کٔرِتھ تھاوون یہِ سایڈَس کُنَتھ۔ یَپٲرۍ کِنۍ چھِ چِکنَس تہِ گرٛکھ کھٔژمٕژ۔ ٹھانٛڈ ووٚتھُے تھٲوِتھ کھٲج مےٚ اَتھ چِکنَس اَکھ گرٛکھ تہٕ اَتھ چھِ اَصٕل پٲٹھۍ یہِ لیٚدٕر نِکھریمٕژ۔ تہٕ وۄنۍ وول مےٚ پریشر کُکر بنٛد تہٕ تٲو اِنڈکشن کُکرَس پٮ۪ٹھ لٲگِتھ، ترٛووُم اَتھ تایہِ منٛز تیٖل تہٕ اَتھ منٛز ترٛاوُکھ یِم چِکن پیٖس تہٕ یِم کَرہوکھ بِلکُل اَصٕل پٲٹھۍ فرٛاے۔ چِکن ییٚلہِ اَصٕل پٲٹھۍ فرٛاے یی کرنہٕ تہٕ پَتہٕ یی اَتھ ٲخرَس پٮ۪ٹھ پاکہٕ ہن تہِ مُنٲسِب دِنہٕ، اَدٕ چھُ یہِ چِکن سٮ۪ٹھٕے مَزٕدار بَنان، چاہے کانٛہہ تہِ ریسِپی بَناووس۔ نَتہٕ اگر پَتہٕ کۄکَر سیٖنہ آسہِ أنٛدٕرۍ کِنۍ باسان کھٮ۪نہٕ وِزِ نیوٗلٕے ہیوٗ چھُ، دوٚر چھُ، مطلب، تَمیُک مطلب گوٚو اَتھ چھُنہٕ پاکھ لوٚگمُت برابر کینٛہہ۔ یَپٲرۍ کِنۍ چھُو تُہۍ وٕچھان، یِم کۄکَر پیٖس کِتھ کٔنۍ آیہِ بِلکُل اَصٕل پٲٹھۍ تَلنہٕ۔ یِمَن دیُت مےٚ اَکہِ اَنٛدٕ بیٚکہِ اَنٛدٕ پھیُر تہٕ یِم سٲری چِکن پیٖس تُلوکھ اَمہِ تیٖلہٕ منٛز تھوٚد تہٕ ترٛاووکھ یَتھ بانَس منٛز۔ تہٕ یہِ بانہٕ تھاوون فی الحال سایڈَس تہٕ اَمہِ پَتہٕ چھُ نیُن مےٚ بیٛاکھ سٹیپ تہٕ مےٚ چھِ گَنٛڈٕ کَرٕنۍ فرٛاے۔ ییٚلہِ تہِ اَسہِ کانٛہہ سُہ ریسِپی آسہِ ٹرٛاے کَرٕنۍ یُس وازوان سٹایل آسہِ، تَتھ منٛز چھِ یِوان عموٗماً فرٛایڈ گَنٛڈَن ہُنٛد پیسٹ ترٛاونہٕ۔ تہٕ اس لیے چھِ مےٚ یَپٲرۍ کِنٮ۪تھ یہِ گَنٛڈٕ اَکھ تہِ کترٲوِتھ تھوٚومُت تہٕ یہِ ترٛوو مےٚ یَتھ تیٖلَس پٮ۪ٹھ۔ یہِ کَرون ٹھیٖک پٲٹھۍ فرٛاے تہٕ اَمہِ پَتہٕ ترٛاوون أکِس پلیٹَس پٮ۪ٹھ۔ تَمہِ پَتہٕ چاہے مِکسی منٛز کَرون تیار یا لۄکچہِ نیامہِ منٛز گٔہون یہِ گَنٛڈٕ ہن۔ یَپٲرۍ کِنۍ اوٚن مےٚ یہِ مرژٕوانٛگُن تہٕ اَتھ دِژ مےٚ کھَلَن تہٕ یہِ مرژٕوانٛگُن ہن ترٛاوو اَتھ تیٖلَس پٮ۪ٹھ۔ آز کل چھُ بازرَسٕے منٛز مرژٕوانٛگنُک پیسٹ تہِ آسان بَنٲیِتھ تہٕ وازوانَس منٛز چھِ آز کل اکثر سُہ وازٕ کران استعمال مرژٕوانٛگن کۄرمَس منٛز، ییٚلہِ زَن وازوانَس منٛز چھُ یِوان مازُک مرژٕوانٛگن کۄرمہٕ بَناونہٕ۔ پٔتمہِ ہفتہٕ اوس مےٚ مٹن مرژٕوانٛگن کۄرمہٕ بنوومُت تہٕ تَمِچ ریسِپی ٲس مےٚ تۄہہِ سۭتۍ شِیر کٔرمٕژ۔ تَتٮ۪تھ چھُ مےٚ ووٚنمُت زِ رٮ۪وٲیتی طور ٲسۍ اَتھ منٛز یِوان ثوبوٗت مرژٕوانٛگن استعمال کرنہٕ، بیٚیہِ چھِ اَتھ منٛز ضروٗر یِوان ژۄکیر استعمال کرنہٕ۔ برٛونٛہہ ٲسۍ کران تمبٕر، آز چھُ یِوان اَتھ منٛز سِرکہٕ استعمال کرنہٕ۔ ییٚتہِ ترٛوو مےٚ اَتھ وَرٕ چمچہٕ اکھ تہِ۔ اَمہِ پَتہٕ دِژمَس کھَلَن کھَلَن بیٚیہِ کینٛہَس کالَس۔ یہِ مرژٕوانٛگُن چھُ تیٖتِس کالَس آسان تَلُن، ییٖتِس کالَس یہِ تیٖل دِیہِ واپَس۔ اگر یہِ بَگار ہن اَصٕل چھِ بَنان، تہٕ تیٚلہِ چھِ بَنان مرژٕوانٛگَن کۄرمہٕ تہِ اَصٕل۔ اَمہِ پَتہٕ ترٛٲے مےٚ اَتھ ثوبوٗت مصالہٕ تہٕ پوڈٲرڈ مصالہٕ، تمام یِم أسۍ ترٛاوان چھِ سِنٮ۪ن۔ تۄہہِ وٕچھِو کُس کُس مصالہٕ ترٛوو مےٚ۔ تہٕ اَمہِ پَتہٕ دِموس بیٚیہِ یِتھَے کٔنۍ کھَلَن کھَلَن تہٕ پوٗرٕ اَصٕل پٲٹھۍ کَرُن یہِ تیار۔ وٕچھتو، تیٖل ہیوٚت أمۍ واپَس دیُن۔ مصالَن ہُنٛد خوشبوٗ تہِ چھِ نِکھران أتھٕے اَمہِ تٔلنہِ سۭتۍ۔ گَنٛڈُک یُس مےٚ پیسٹ اوس تھوٚومُت بَنٲیِتھ، سُہ تہِ ترٛوو مےٚ اَتھ أتی۔ تہٕ سُہ چھُ رِکاڈِنٛگ منٛز گوٚمُت مِس۔ وۄنۍ گوٚو پَرواے چھُنہٕ کینٛہہ تہٕ سُہ چھُ أتھۍ منٛز تہٕ تَمہِ سۭتۍ تہِ چھُ اَمیُک رَس ہن تہِ مۄٹان تہٕ بیٚیہِ چھُ یِوان ٹیسٹ تہِ سپیشل۔ وۄنۍ اَنو یہِ کۄکرٕچ رَس ہن، یَتھ منٛز اَتھ مےٚ گرٛکھ کھاجے۔ یہِ ترٛاوو أتھۍ مصالَس منٛز تہٕ دِموس کھَلَن۔ تہٕ اَمہِ پَتہٕ ترٛاوو بسم اللہ کٔرِتھ یہِ چِکن وۄنۍ أتھۍ منٛز تہٕ یہِ کَرون تیار۔ اَمہِ پَتہٕ چھِ اَتھ ٲخرَس پٮ۪ٹھ بیٚیہِ زٕ چیٖز آسان ترٛاوٕنۍ، تِم چھِ ترٛاوٕنۍ اَتھ ضروٗری۔ اَدَے چھُ اَتھ یِوان وازوانُک ہیوٗ مَزٕ۔ وۄنۍ تھاووس فی الحال ڈَکنہٕ تہٕ دِموس پاکہٕ ہن۔ اَمہِ پَتہٕ ییٚلہِ اَتھ پاکہٕ ہن لٔج تہٕ مےٚ تُل اَتھ ڈَکنہٕ تھوٚد تہٕ ماشاء اللہ، ماشاء اللہ۔ وٕنہِ چھُنہٕ یہِ پوٗرٕ پٲٹھۍ گوٚمُت تیار کینٛہہ، وٕنہِ لَگَن اَتھ بیٚیہِ کینٛہہ مِنَٹ۔ ییٚتٮ۪ن چھُ اَتھ آسان گٮ۪و ترٛاوُن تہٕ بیٚیہِ چھُ پَتہٕ اَتھ آسان تَمہِ پَتہٕ ترٛاوُن کینٛہہ مِنٹہٕ پَتہٕ سِرکہٕ۔ وۄنۍ گوٚو، مےٚ ترٛٲے نہٕ یِم زٕ چیٖز اَتھ منٛز کینٛہہ، تِکیٛازِ مےٚ چھُ اَتھ اِفتِیارَن بیٚیہِ کَرُن وُشنیر۔ مےٚ روٚن یہِ صُبحٕچ لَٹہِ، اَتھ لَگہِ وٕنہِ دۄہَس ریسٹ۔ تہٕ گٮ۪و ییٚلہِ ٲخرَس پٮ۪ٹھ چھِ ترٛاوان، بیٚیہِ سِرکہٕ چھِ ضروٗری آسان ٲخرَسٕے پٮ۪ٹھ ترٛاوُن۔ اَمہِ سۭتۍ چھُ پَتہٕ ٹیسٹ سٮ۪ٹھٕے جان تہٕ سپیشل یِوان اَتھ مرژٕوانٛگَن کۄرمَس۔ وۄنۍ اگر تۄہہِ أزِچ ویٖڈیو ٹارِ کھٔژ، ویٖڈیو کٔرۍزیون لایک تہٕ پنٛنٮ۪ن باقٕے سٲتھیَن سۭتۍ کٔرۍزیون شِیر۔ جان جان کومٮ۪نٛٹ لیکھِتھ بٔرۍزیو ذایقہ کشمیٖری کِچنَس لول۔ تِتھَے کٔنۍ یِتھ کٔنۍ بہٕ تُہٕنٛز فرمٲیشہِ پوٗرٕ کٔرِتھ تۄہہِ لول چھَس بَران۔ اِنشاء اللہ الرحمن یِمو نٔیِس ویٖڈیوَس منٛز تُہٕنٛدِ باپَتھ بیٚیہِ کانٛہہ نٔو ڈٲلۍ ہٮ۪تھ۔ توٚتام تُہۍ تہٕ أسۍ اللہ تعالیٰ ہَس حوالہٕ۔ اللہ نگہبان۔